وٕنکٮ۪ن کیٛازِ چھُ مغلوب مُسلمان؟ وٕنکٮ۪ن کیٛازِ چھُ کمزور مُسلمان؟ ہتا میانہِ جوانا، ول بوز اصلی راز کیٛاہ۔ ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم جنگ کرنہِ درٛاو، اتی تُلُن دستی مبارک، اکہِ اَندٕ چھُ واریاہ قٲفلہٕ بوٚڑ، اکہِ اَندٕ چھُ کُفار واریاہ، قلیل اندازس منٛز چھُ صحابہٕ صٲب۔ نبی پاک صلی اللہ علیہ وسلم تُل دستی مبارک۔ اتی ووٚنُن، خدایہِ، اگر نَے ژٕ وٕنکٮ۪نس یِمن کامیٲبی دِکھ، چٲنِس اسلامس ہیٚیہِ نہٕ کانٛہہ ناوٕے۔ مگر یہِ ما چھُ ساتھ میانہِ جوانو، یُس صُبحٲے 10 بجہِ چھُ گژھان ہُشار؟ یہِ ما چھُ سُہ دہن میانہِ جوانو، یُس نہٕ تلاوتٕے چھُ کران؟ یہِ ما چھِ تِم قدمِ مبارک جوانو، یِم ژوٗرِ کُن چھِ پھیکان؟ یہِ ما چھِ تِم اَتھٕ میانہِ جوانو، یِمو نہٕ زانٛہہ قرآنٕے کھوٗل؟ یہِ چھُ زُبانِ مُبارک محمد رسول اللہ، یہِ چھُ تاو نیران از زبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚرُس قرآنس منٛز بیان، دوٚپنس، وَلہٕ بہٕ دِمے ثٲبت کٔرِتھ، مےٚ ووٚن بہٕ کرکھ ملک نٲزِل۔ اگر تُہۍ پھسیمٕتۍ ٲسِو مُصیبتس اندر، ظُلمس اندر۔ نبی پاک صلی اللہ علیہ وسلم ییٚلہِ دعا کوٚر، خدایا، وٕنکٮ۪ن کر تہٕ مدد۔ دپان صحابہٕ صٲب، أسۍ چھِ ہٮ۪وان یہوٗدِس کٲفرس تلوار دب ژھٕنُن۔ دوٚپُن، وٕنہِ چھُ أمِس آسان سون تلوارِ ٹاس وسنَے، أمِس چھِ آسان گٔمٕتۍ زٕ حِصہٕ۔ وٕنہِ چھُ آسان اَسہِ کٲنٛسہِ کوڑُک ٹاس ترٛاونَے، یہِ چھُ آسان گُرِ پٮ۪ٹھ پیوٚمُت بۄن۔ صحابیو تُہنٛدِ تلوارِ سۭتۍ آو، دوٚپُن، نہ، اَسہِ نے پَیی چھَنہٕ، اَسہِ نے فِکرِ توٚر نہٕ، دٔلیٖل کیٛاہ؟ ییٚلہِ وۄنۍ جنگ مۄکلیو، فرموو چٲنۍ نبی محمد رسول اللہ۔ دوٚپنکھ، اے صحابیو، ییٚلہِ تُہۍ درٛاو جنگ کرنہٕ خٲطرٕ، مےٚ کوٚر دعا خۄدایَس کُن۔ یِم نہ ٲسۍ نہٕ تُہنٛدِ مارٕ سۭتۍ پٮ۪وان، بلکہِ اللہ تعالیٰ ہن سوٗز فوج ملکن ہُنٛد، تِمے ٲسۍ یِمن کٲفرن واتناوان واصلِ جہنم۔ اتھ ونان پکہٕ ایمان، اتھ ونان پکہٕ ایمان، پکہٕ ارادٕ، پکہٕ ارادٕ۔ توے چھُ حضرت علامہ جلال الدین سیوطی رحمۃ اللہ علیہ کران بیان، یہِ لیکھان شرح صدورس اندر، یہِ واقعہ کران در بیان، دپان فرموو اکہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم، بنی اسرائیلس منٛز اوس، یِم بنی اسرائیل لوٗکھ ٲسۍ، اتھ منٛز ٲسۍ کینٛہہ موسیٰ سُنٛد قوم۔ کیٛاہ اوس؟ موسیٰ سُنٛد قوم۔ وقت ووت اوٚت پٮ۪ٹھ، بیٚیہِ ٲسۍ عیٖسٲے تہِ۔ اتھ منٛز لوٚگ مُسلمانن تہٕ کٲفرن لوٚگ جنگ۔ کیٛاہ لوٚگ؟ جنگ۔ اکہِ اَنٛدٕ چھُ یُس ظٲلِم بادشاہ اوس، تٔمِس اوس ناو ہرقل بادشاہ۔ سٲری ؤنِو، کیٛاہ اوس ناو؟ ہرقل بادشاہ۔ أمۍ کوٚر پننِس فوجس آرڈر، دوٚپنس، "أنِوکھ سا یِم، توٚتام گژھِ نہٕ مُسلمان کامیاب۔" یہِ تھٲیزیو یاد، راز چھُ ییٚتھۍ واقعس منٛز، یاد تھٲیِو، راز چھُ، اگر سیکھنا ہے، سیکھو آج۔ اگر تُہۍ دپان چھِو أسۍ چھِ مظلوٗم گٔمٕتۍ، اگر تُہۍ دپان چھِو أسۍ چھِ وٕنکیٚنس پست گٔمٕتۍ، وٕچھِو دٔلیٖل کیٛاہ چھِ اَمِچ، بیک گراوُنٛڈ کیٛاہ چھُ اَمیُک۔ دپان أمۍ بادشاہن کوٚر آرڈر، فلٲنۍ چھِ مُسلمان، جنگ کٔرِو، یِم مٲرِو۔ دپان ییٚلہِ جنگ لوٚگ، ییٚلہِ کٲفرن ہُنٛد فوج چھُ واریاہ، مگر مُسلمانن چھُ قلیل۔ دپان ییٚلہِ جنگ لوٚگ، جنگ گوٚو گژھان گژھان، اکہِ اَنٛدٕ چھِ یورٕ تِم، یِمو چوٚمُت چھُ جام محمد رسول اللہ۔ بیٚکہِ اَنٛدٕ چھِ تِم، یِم ظُلمَس پٮ۪ٹھ چھِ، بیٚکہِ اَنٛدٕ چھِ تِم، یِم باطلَس پٮ۪ٹھ چھِ، بیٚکہِ اَنٛدٕ چھِ تِم، یِم اَپزِس پٮ۪ٹھ چھِ، بیٚکہِ اَنٛدٕ چھِ تِم، یِم کذاب چھِ، مگر بیٚکہِ اَنٛدٕ چھِ تِم، یِم صدیقین چھِ، پٔزۍ وَنَن وول۔ ییٚلہِ جنگ مۄکلیو، یِمو کٔرۍ اَتھ منٛز ترٛےٚ بٲے بارٕنۍ اریسٹ۔ کٔژ بٲے بارٕنۍ؟ ترٛےٚ بٲے بارٕنۍ رٔٹِکھ۔ جوٲنی، جوان یِم چھِ، یِم ترٛےٚ بٲے بارٕنۍ چھِ جوان، یِم نِنۍ گرفتار کٔرِتھ پننِس سردارس نِش، ہرقل بادشاہس نِش۔ دوٚپہس، ہتہٕ حظ، أڑۍ حظ کٔرۍ اَسہِ شہیٖد، اَڑٮ۪ن کوٚر یِتھ کٔنٮ۪تھ، مگر نوٚم حظ چھِ تِم ترٛےٚ بٲے بارٕنۍ، یِم چھِنہٕ قطعاً اسلام ترٛاوان۔ یِم چھِنہٕ قطعاً اسلام ترٛاوان، دیٖن ترٛاوان۔ ہرقل بادشاہ ووٚتھ، دوٚپنکھ، "آپ مانو میری بات، تلا ترٛےٚ تِلہٕ کرٛایہِ گرٛکنٲیِو۔" ہاں، کیٛاہ؟ گرٛٮ۪کنٲیِو، ترٛےٚ تِلہٕ کڑایہِ گرٛٮ۪کنٲیِو یِمن برٛونٛہہ کنہِ۔ دپان ییٚلہِ گرٛٮ۪کھ لٔج تیٖلس، اتی ووٚنُکھ بٔڑِس بٲیِس، غالباً چھُ تٔمۍ سُنٛد اِشارٕ آمُت، 18 وُہُر یُس بوے اوس، 18 وُہُر جوان۔ دوٚپُس، او جوانا، وُنہِ چھُے موقعہٕ بچنُک، تلا ترٛاو اسلام۔ اگر نہٕ اسلام ترٛاوکھ، تیٚلہِ چھُے وسُن یہِ تِلہٕ کڑایہِ منٛز۔ تیٚلہِ چھُے وسُن۔ مگر یہِ ووٚتھ واپس، دوٚپنس، میں دین اسلام کو چھوڑنے کے لیے تیار نہیں۔ بہٕ نے ترٛاوٕ نہٕ اسلام۔ بہٕ نے ترٛاوٕ نہٕ، تُہۍ کٔرِو اَمہِ کھۄتہٕ کینٛہہ۔ دپان أتی تُل أمۍ ظٲلمن یہِ بوے، تھپھ کٔرِتھ ترٛاوُن أمِس پننٮ۪ن وُزران اَتھِ۔ أتی ترٛووُکھ یہِ گرٛٮ۪کہٕ وٕنۍ اَتھ تِلہٕ کڑایہِ منٛز۔ ہتا بھٹکتی ہوئی جوانی، لۄکُٹ بوے تہِ چھُ وٕچھان یہِ ماجرا، یِم چھِ دۄنوَے بٲے وٕچھان یہِ ماجرا۔ ؤنِو، اگر أسۍ ایمان وٲلۍ آسو، أسۍ وٕچھو أکِس لایان تہٕ بیٛاکھ گژھِ اَپُز وَننہٕ خٲطرٕ تیار۔ أسۍ دپہو ییٚمِس لویُکھ یہِ مورُکھ، بہتر چھُ پان بچاوُن، زُو بچاوُن۔ أتی ووٚنُکھ بیٚکِس بٲیِس، وَن کیٛاہ چھُکھ وَنان؟ چون سۭتۍ تہِ یِہوٚے حال کرنہٕ، ژٕ ترٛاوکھا اسلام کِنہٕ ژٕ تہِ وسکھ یَتھ تیٖلس منٛز؟ دوٚپنس، ہتا بہٕ کتھ کرٕ نہٕ، کرٕ انتظار، مےٚ ترٛٲیِو جلدی یَتھ تِلہٕ کڑایہِ منٛز، بہٕ کرٕ أمِس بٲیِس سۭتۍ مُلاقات۔ تلا جوانو، توحید والیو، اسلام مانن والیو، تلا ماجرٕ کیٛاہ آسہِ ہے قسم بخدا اَمہِ ساتن، کُس حال آسہِ ہے اَمہِ ساتن چلان، ییٚمہِ ساتن زِندَے باین ٲسۍ یِوان تِلہٕ کڑایہِ منٛز ترٛاونہٕ۔ اَتی چھُ لۄکُٹ معصوم بوے، ییٚمِس خۄش شکیٖل روے اوس، أمِس گٔے نزدیٖک، دوٚپُن، ژٕ ترٛاوکھا جلدی ایمان، کِنہٕ ژٕ ترٛاوُتھ تِلہٕ کڑایہِ منٛز؟ یہِ اوس لۄکُٹ بچہٕ، دوٚپنس، مےٚ تہِ ترٛٲیِو جلدی، بہٕ کرٕ یِمن باین سۭتۍ مُلاقات۔ مگر اَتہِ اوس أمِس بادشاہس وزیٖر، أمِس اوس انصاف۔ یہِ گوٚو أمِس ہرقلس نزدیٖک، دوٚپنس، یہِ مہٕ زال تہٕ أمۍ سُنٛد ایمان ترٛاو ژٕ مےٚ پٮ۪ٹھ، بہٕ چھیٖنہٕ أمِس نِش ایمان، بہٕ چھیٖنہٕ أمِس نِش ایمان، یہِ ترٛاوُن ژٕ مےٚ پٮ۪ٹھ۔ مگر زالُن نہٕ، یہِ چھُ لۄکُٹ معصوم بچہٕ۔ أتی میانیو جوانو، میانیو عزیزو، أمِس دوٚپ ہرقل بادشاہن، اگر ژٕ أمۍ سُنٛد ایمان چھیٖنکھ، ژےٚ دِمے بہٕ انعامن پٮ۪ٹھ انعام۔ کیٛاہ دِمے؟ انعامن پٮ۪ٹھ انعام۔ یہِ وزیٖر گوٚو، دوٚپنس، ہتا گوٚبرو، تلا ایمان ترٛاو۔ تلا ترٛاو ایمان، نتہٕ چھُے دزُن۔ اتُتھ کوٚرنس واریاہ زارٕ پارٕ۔ واپس ووٚننس، دوٚپنس، کیٛازِ ترٛاو ایمان؟ دوٚپنس، وٕچھ تِلہٕ کڑٲے کیٛاہ چھےٚ وٕنکیٚنس، یہِ کیٛاہ چھےٚ گرٛٮ۪کہٕ گرٛٮ۪کہٕ کران؟ دوٚپنس، یہِ چھے تِلہٕ کڑٲے ژےٚ نِش، مگر غلامانِ محمد سر کٹانے سے نہیں ڈرتے، سر کٹ جائے یا رہ جائے، کچھ پرواہ نہیں کرتے۔ دوٚپنس، أسۍ چھِ غلامانِ محمد صلی اللہ علیہ وسلم۔ بہٕ کتہِ ترٛاوٕ اسلام؟ اتی ووٚتھ یہِ وزیٖر، تٔمۍ نیوٗ یہِ ترٛیٚیِم بوے گرٕ۔ وۄنۍ جوانا، دُشمن بٔنِتھ کُس آس؟ وۄنۍ جوانا، جال کیٛاہ وارونس گرِ؟ أمِس ٲس گرِ جوان کوٗر۔ دوٚپنس، او میٛٲنۍ کوٗری، ژٕ سجاو پنُن پان، ژٕ لاگ نوٚو لباس۔ ہتے میٛٲنۍ کوٗری، ژٕ ترٛاو مَس یَلہٕ، ژٕ مَتھ بُتھِس، مَتھ کرٛیٖم۔ یہِ جوان کرُن پانس کُن مٲیِل۔ اگر مٲیِل گوٚو ژےٚ کُن تہٕ اَسہِ دی بادشاہ انعام۔ اَسہِ دی بادشاہ انعام۔ ہتا میانہِ نبی صلی اللہ علیہ وسلم ووٚن، مےٚ زُو، أمِس زَنہِ کیٛاہ چھُ یوٗتاہ؟ دوٚپُن، سارے شیطانن ووٚن، اگر ساروی کھۄتہٕ میون خطرناک تیٖر، سۄ چھےٚ زَنہِ ہٕنٛز نظر۔ ساروی کھۄتہٕ بٔڑ تیٖر، ساروی کھۄتہٕ خطرناک سامان، ساروی کھۄتہٕ خطرناک ہتھیار، سُہ چھُ زَنہِ ہٕنٛز نظر۔ تَوَے أسۍ دُعا کران، اللهم إني أعوذ بك من فتنة النساء۔ اے خدایا، اَسہِ بچاو تہٕ زَنہِ ہٕنٛدیو فتنو نِش۔ یۄس خاندارٕنۍ پننِس خاندارس برونٛہہ کنہِ آسہِ لاگان مٔکٕرۍ پلو، ژھیٚنمٕتۍ پلو، بازر آسہِ نیران شوٗبدار پٲٹھۍ، زانُن گژھِ، یہِ چھَنہٕ پننِس خاندار سٕنٛز۔ یہ غیروں کے لیے اپنے آپ کو تیار کرتی ہے۔ أمِس چھُ پنُن روے غٲرن ہاوُن۔ وٕنکٮ۪ن کیٛازِ اکثر میانہِ پٮ۪ٹھ شکایت کران، مےٚ نہ حظ خاندار پرٛژھٲنی، ہتے پرٛژھی کتھ۔ ژےٚ چھِ ترٛٮ۪ن دۄہن آسان بُتھ چھلنَے۔ نبی پاک صلی اللہ علیہ وسلمس نِش آیہِ اَکہِ دۄہ اکھ صاحبزادی اکھ۔ أمِس وٕچھُکھ اَتھن تھوڑا، اَتھٕ وٕچھا چھلنَے۔ دوٚپنَس، اے خواتیٖن، مےٚ چھُ ڈر ژےٚ گوٚژھُے نہٕ خاندار طلاق دیُن۔ کیٛازِ حظ؟ دوٚپنَس، اَتھٕ پھٕٹراو یِمن لاگہٕ منٛز، یُتھ نہٕ نفرت گژھی خاندارس چٲنۍ۔ تِژھ گٔژھ خاندارِنۍ آسٕنۍ پننِس خاندارس برونٛہہ کنہِ۔ أمِس گژھِ نہٕ کٲنٛسہِ ہٕنٛز خاندارِنۍ یِژھ ہِش لبنہٕ کینٛہہ۔ أمِس خاندارس گژھِ باسٕنۍ، اگر چھےٚ کانٛہہ دُنیاہس منٛز، سۄ چھےٚ میٛٲنی خاندارِنۍ، بیٚیہِ چھَنہٕ أمِس ہِش۔ مگر سٲنۍ خاندارِنۍ تَمہِ آیہِ بیٚہوان، دَپان چھِ، بہٕ وٕچھاوٕے نہٕ أمِس کُن۔ أمۍ کیٛاہ ووٚن پننہِ کورِ؟ پنُن پان سجاو۔ دوٚپنَس، پتہٕ کیٛاہ کرٕ؟ دوٚپنَس، یہِ ترٛاونَے بہٕ ہُتھ کمرس منٛز، ژٕ أژۍزٮ۪س پتے۔ توجہ تھٲیزیو جوانو، توجہ تھٲیزیو۔ توے فرموو نبی پاک صلی اللہ علیہ وسلم، فرموو، خدایا، جوان چھِ عربس منٛز زٕ، یا چھُ ابو جہل تہٕ نتہٕ چھُ عمر فاروق۔ یِمو دۄیو منٛز دِتن مےٚ اکھ اکھ۔ یِمن دۄیو منٛز دِتن مےٚ اکھ اکھ۔ اللہ تعالیٰ ہن ترٛوو رحمت، ہدایت عمر فاروق سٕنٛدِس دِلس منٛز، تٔمۍ اوٚن ایمان۔ یتھ گامس منٛز جوان ہدایت وٲلۍ، سُہ گامٕے ہدایت وول، یاد تھٲیزیو۔ ذمہٕ دٲری چھےٚ زیادٕ جوانن، یِمن نہٕ فرصتٕے آسہِ مسجد وٕچھنس، یِمن نہٕ فرصتٕے نماز پرنس۔ زن نہٕ قبرِ چھُ وسنُے واللہ، زن نہٕ کفنہٕ چھُ ولنُے۔ پتہٕ دپان أسۍ کرو توبہٕ، دیُتُے نہٕ خۄداین توبہٕ کرنُک موقعہٕ، دیُتُے نہٕ عزرٲیلن موقعہٕ، کرکھ کیٛاہ؟ تاونس کُن۔ أتی ترٛٲوُکھ یہِ گوٗر کوٚت ترٛٲوُکھ؟ اتھ کمرس منٛز۔ اتہِ کُس چھُ؟ جوان۔ اتہِ چھُ جوان، لۄکُٹ موسوٗم۔ دپان ییٚلہِ جوان ژھاے ژھاے چھُ وٕچھان، أمۍ وٕچھ کورِ ہٕنٛز ژھاے۔ یہِ ووٚتھ تھوٚد، أمۍ لٲج نٮ۪ماز پرٕنۍ۔ تَلہٕ أمِس کٔرِو جوان سٕنٛدِ بدلہٕ سبحان اللہ بڑِ۔ أمۍ لٲج نٮ۪ماز پرٕنۍ۔ دپان نہ چھُ راتس یہِ دٔچھِنۍ وٕچھان تہٕ نہ چھُ وٕچھان کھووُر۔ ییٚلہِ صبح ووت، مول چھُ نٮ۪برٕ کران کورِ انتظار۔ أمۍ آسہِ أمِس جوانس دیٖن چھُ اوٚنمُت، اسلام کھیوٚمُت، وۄنۍ نیرِ نٮ۪بر تہٕ بہٕ دِمس انعام۔ دپان ییٚلہِ یہِ کوٗر درٛایہِ نٮ۪بر، دوٚپنس، کوٗری، وَن کیٛاہ کوٚرُتھ جوانس؟ نیوٗتھسا اسلام؟ دوٚپنس، بابو، تِمن ٲس راتس حظ عبادت کرنٕچ راتھ۔ تٔمۍ وٕچھُے نہٕ مےٚ کُن، تٔمۍ وٕچھُے نہٕ دٔچھُن کھووُر، سُہ روٗد راتس صرف کھڑا قیام کران۔ دوٚپنس، تیٚلہِ گٔے زِ بیٚکہِ دۄہ۔ دپان ییٚلہِ بیٚکہِ دۄہ تہِ گٔے، بیٚیہِ لٲج نٮ۪ماز جوانن۔ وۄنۍ لوگُن سجدٕ کرُن، یہِ چھُنہٕ دٔچھُن کھووُر وٕچھان۔ یی کران چھےٚ یہِ کوٗر، یہِ مول 40 دۄہ أمِس جوانس سۭتۍ۔ یہِ چھےٚ نٔوۍ پلو لاگان، یہِ چھےٚ پنُن پان پٲراوان، تتھ زان أمِس جوانس کیٛاہ کرنہٕ خٲطرٕ؟ مٲیِل۔ جوانس آسان مٲیِل کرنہٕ خٲطرٕ۔ مگر جوان چھُنہٕ یہِ دٔچھُن کھووُر وٕچھان۔ ییٚلہِ 40 دۄہ گٔے گُزران، کوٗر گٔے مجبوٗر، دوٚپنس، آ ٹاٹھیا، ژےٚ چھُے تٔمۍ سُنٛدُے قسم، ییٚمۍ سُنٛد محبت یوٗتاہ چھُے ژےٚ، یُس نہٕ مےٚ کُن تہِ چھُے دِوان وٕچھنہٕ کینٛہہ۔ ژےٚ چھُے تٔمۍ سُنٛدُے قسم یُس ژٕ مانان چھَکھ۔ مےٚ وَن تہٕ یہِ کُس چھُ یوٗتاہ حسیٖن؟ مےٚ وَن یہِ کوٗتاہ جمیٖل گژھِ آسُن، یُس نہٕ مےٚ کُن، بے خوٗبصوٗرت چھَس، یُس نہٕ مےٚ کُن چھُ دِوان نظر ترٛاونہٕ کینٛہہ۔ دوٚپنَس، آے کوٗرۍ، آے لٔڑکی، بوز آز۔ مےٚ چھُ یہِ محبت بسیومُت تٔمۍ سُنٛدٕے دِلَس منٛز، ییٚمِس ناو چھُ محمد رسول اللہ۔ مےٚ نہ چھُنہٕ تٔمۍ سُنٛد محبت دِوان دٔچھُن کھووُر وٕچھنہٕ۔ دوٚپنَس، ہتا ییٚلہِ نہٕ ژےٚ تٔمۍ سُنٛد محبت چھُے دِوان دٔچھُن کھووُر وٕچھنہٕ، تیٚلہِ کَتہِ اَن ترٛاوَکھ ژٕ اِسلام؟ دوٚپنَس، وہ ہو ہی نہیں سکتا، بہٕ ترٛاوٕ دیٖن اِسلام۔ دوٚپنَس، تیٚلہِ وَن مےٚ تہِ کلمٕچ رُت اِسلام کیٛاہ تام، مےٚ وَن جلدی کلمہٕ، مےٚ تہِ ہاوُن محمد رسول اللہ۔ دَپان ییٚلہِ أمۍ کلمہٕ پَرنوو، لا اشہد ان لا الہ صلی اللہ علیہ وسلم۔ صُبحٲے ؤژھٕس یہِ کوٗر، دوٚپنَس، جوانا، بہٕ وَنے بہٕ کَتھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، أسۍ ژَلو۔ کیٛازِ سون مول نہ ترٛٲیہِ نہٕ یَلہٕ، سُہ مارِ۔ وۄنۍ مارِ دۄنوٕنی۔ مےٚ تہِ کوٚر نا وۄنۍ اِسلام قبوٗل، وۄنۍ مارِ۔ دوٚپنَس، وۄنۍ کیٛاہ کَرو؟ دوٚپنَس، میٛٲنِس مٲلِس چھِ گُرۍ طویل۔ بہٕ اَنَے گُر اَکھ، أسۍ کھسو دۄنوَے گُرِس، أسۍ ژَلو۔ دَپان ییٚلہِ گُرِس کھٔتۍ دۄنوَے، لٔگۍ ژَلنہِ۔ یِم وٲتۍ واریاہ دوٗر، واریاہ دوٗر۔ مےٚ چھُ وَنان، خۄدا کِتھ کٔنۍ چھُ مدد کران۔ واریاہ دوٗر ییٚلہِ وٲتۍ، أمِس کورِ پیٚیہِ پتھ کُن نظر، أمۍ بوٗز پڈرن ہٕنٛز آواز۔ أمۍ دوٚپ أمِس جوانس، دوٚپنس، شاید ہا آو فوج، اسہِ ہا رٹن وۄنۍ، اسہِ ترٛاون نہٕ یلہٕ۔ جوان ووٚتھُس، دوٚپنس، اے میری بیوی، اب ڈرو مت، اسلام کا طاقت اتنا ہے، اگر اکہِ اندٕ آسن 1000 وادن منٛز، بیٚکہِ اندٕ چھُس بہٕ اکُے کُنے زوٚن۔ یہ اسلام کا جرأت ہے۔ مگر وہ اسلام ہمارے جوانوں کے دلوں میں غائب ہو چکا ہے واللہ۔ سُہ چھُ غٲبٕے گوٚمُت، سۄ قوت، سۄ حرارت روزِ کتہِ؟ ژوٗنٛٹھ کُل ہۄکھِتھ ہتھ تدبیٖر کرہس، کھاد، دوا، کیٛاہ تام۔ دَپکھ، یہِ گوٚژھ بیٚیہِ گژھُن سبز۔ جوانا، چٲنِس ایٖمانس آب دیُن، یہِ چھےٚ خۄداے سٕنٛز ذِکر۔ چٲنِس ایٖمانس تازٕ تھاوُن، یہِ چھےٚ نٮ۪ماز۔ یوٗتاہ ژٕ نٮ۪ماز ترٛاوکھ، ذِکر کرکھ نہٕ کینٛہہ، تیوٗتاہ گژھِ چون ایٖمان چٲنِس دِلس منٛز ختم۔ نتیٖجہٕ واتہِ اوٚت پٮ۪ٹھ ژٕ کڑکھ پننہِ ماجہِ تہِ لیکھ۔ نتیٖجہٕ واتہِ اوٚت پٮ۪ٹھ ژٕ کڑکھ پننہِ بیٚنہِ تہِ لیکھ۔ نتیٖجہٕ واتہِ اوٚت پٮ۪ٹھ ژٕ ترٛاوکھ مٲلِس تہِ تھپیرٕ۔ وجہ چھُ یِہوٚے، ژےٚ چھُے نہٕ وۄنۍ ایٖمان روٗدمُت دِلس منٛز، ژٕ چھُکھ خٲلی وۄنۍ سپدیومُت ایٖمان۔ یہِ کوٗر ڈرے، دوٚپنس، کھوژ مہٕ، بہٕ چھُس کُنُے زوٚن یِمن خٲطرٕ تیار۔ دپان ییٚلہِ یِم نزدیٖک نزدیٖک وٲتۍ، ییٚلہِ پڈرن ہٕنٛز آواز بوٗزُن تہٕ یِم وٲتۍ نزدیٖک نزدیٖک، یِمن پیٚیہِ نظر، یِم تِمے بٲے بارٕنۍ زٕ، یِم تِلہٕ کرایہِ منٛز زاجے۔ عقل گٔے حیران۔ ہا خدایا، اَسہِ برونٛہہ کنہِ یِم مٲرِتھ، یِمے سٲلِک اَسہِ برونٛہہ کنہِ، کیٛاہ دٔلیٖل؟ دوٚپنَس، ہیا میٛانیو بایو، وۄنۍ وضو، تُہۍ ییٚلہِ تِلہٕ کرایہِ منٛز میٛٲنۍ زٲلیو ایٖمانَس پٮ۪ٹھ۔ دوٚپہو اسلام ترٛٲیِو، مگر تُہۍ کِتھ کٔنۍ زِندٕ؟ مےٚ دیٖتو جواب۔ دپان یِم ؤتھۍ واپس، یُتھُے أسۍ زٲلِکھ، تِلہٕ کرایہِ منٛز زٲلِکھ، أتی فرمو حاتم تاین آواز۔ دوٚپُن، یِم رۄب سٕنٛدِ وَتہِ منٛز شہیٖد گژھن مرن، ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون۔ او قرآن پرن والو، رۄبن کوٚر اعلان، یِم رۄب سٕنٛدِ وَتہِ منٛز یِن قتل کرنہٕ، تِمن ما ؤنِو موٚمٕتۍ، بلکہ وہ زندہ ہوتے ہیں۔ ادٕ وۄنۍ کیٛاہ کرنیو؟ دوٚپنَس، اَسہِ گٔے آواز، جلدی ؤتھِو، شۄنٛگِتھ کَتھ روٗدِو؟ تُہٕنٛدِس بٲیِس چھِ نِکاح پَرٕنۍ، تَتھ نِکاحَس منٛز گٔژھِو شٲمِل۔ أسۍ حظ آے تَوَے۔ رۄب سُنٛد وعدٕ نیرِ نہٕ غلط۔ رۄب چھُ دَپان، نتنزل علیہم ملائکہ، دَپان، بہٕ کَرو ملٲیِک نٲزِل، اگر تُہۍ مُصیٖبتَس منٛز پھٔسِو، ملکَن اَتھِ کَڑناوو نٮ۪بَر۔ مگر أسۍ چھِنہٕ پوٗرٕ ایٖمان اَنان۔ نہ، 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 أسۍ چھِنہٕ پوٗرٕ اَنان ایٖمان۔ فی السلم کافہ۔ اللہ تعالیٰ فرمان، پوٗرٕ گٔژھِو دٲخِل اَتھ منٛز۔ کَتھ منٛز؟ اَتھ اِسلامَس منٛز۔ اللہ تعالیٰ بوٗزِن اَسہِ۔